السلام علیکم دوستو، امید چھِ کہِ تُہۍ ٲسِو مےٚ سٲری زانان۔ یِم پتھ کُن میٲنِس یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یِم سانگ ٲسۍ، واریاہ پیار میلیو اَسہِ لُکن ہُنٛد، انشاءاللہ سپورٹ میلیو اَسہِ اصل۔ ییٚتہِ یپور تہِ چھِ اَسہِ تُہنٛدِ سپورٹٕچ ضروٗرت۔ آز چھِ مےٚ ضروٗری تۄہہِ اکھ کتھ ونٕنۍ۔ ویٖڈیو کٔرۍزیو نہٕ ہیوٚر کُن کینٛہہ، ویٖڈیو بوٗزِو پوٗرٕ پٲٹھۍ کہِ آز ہاوو تۄہہِ بہٕ أسۍ کِتھ پٲٹھۍ چھِ یہِ ریکارڈ کران، کِتھ پٲٹھۍ چھِ اتھ الگ أسۍ سارن رباب نِوان اور وایِس نِوان۔ آز ہاوو تۄہہِ سورُے کمپلیٖٹ اینڈ تامَتھ یہِ ریکارڈ کِتھ پٲٹھۍ چھِ أسۍ کران۔ آز چھُ مےٚ نوٚو سانگ ریلیٖز گژھن وول، یتھ مےٚ ریکارڈنگ وٕنکیٚنس چلان چھِ۔ پٔکِو أسۍ سٹوڈیوَس منٛز، أسۍ ہاوو تۄہہِ سون ریکارڈ کِتھ پٲٹھۍ چھِ گژھان۔ جناب، أسۍ چھِ وٕنکیٚس پٹن بازرس منٛز۔ طاریق صٲب، وٕنہِ کوٗتاہ ٹایما لگہِ اَسہِ سٹوڈیو تانٮ۪تھ؟ اَسہِ چھِ وٕنکیٚنس لگان 10-15 منٹ لگان اَسہِ سٹوڈیوَس منٛز تانٮ۪تھ۔ توٚتام بوٗزِو، ویٖڈیوَس پٮ۪ٹھٕے روٗزِو۔ ہیپی چھُسو وَنان، میٛٲنۍ چینل کٔرِو سبسکرایب۔ آز ہاوو تۄہہِ بہٕ بیٚیہِ تہِ، وٕچھو بہٕ وَنان وٕنکیٚنس اَسہِ کۭژاہ محنت چھِ لگان۔ بہٕ سَمکھو سٹوڈیوَس منٛز، توٚتام روٗزِو یِتھَے پٲٹھۍ۔ پٔکِو وارٕ سٹوڈیو۔ چلو، سَمکھو تیٚلہِ سٹوڈیوَس منٛز۔ یہِ سا کورس ہے سر، واپس یور، جان لگی گۄڈٕ پٮ۪ٹھے۔ ہم دیکھیں گے کورس کیسے نکلتا ہے۔ تو کورس دینے والا ہے ابھی۔ جان گو یار لگے ژےٚ بہٕ مٔشیٖروتھس۔ ٹھیٖک چھُ۔ Once again. جان گو یار لگے ژےٚ بہٕ مٔشیٖروتھس۔ کورس کمپلیٖٹ ہو گیا ہے۔ بالکل۔ وہ آپ کو ابھی دوسرے سانگ کا یتھ سانگس کرٕنۍ کورس الگ، کہِ پتہٕ چھِ اَسہِ ریکارڈ پٮ۪وان کرُن۔ وۄنۍ ہاوو أسۍ اَمہِ پتہٕ کہِ سارن کِتھ پٲٹھۍ چھِ اَسہِ الگ پٮ۪وان نِنۍ، اَتھ رباب کِتھ پٲٹھۍ چھِ اَسہِ الگ پٮ۪وان نیُن۔ یِم چھِ اَسہِ بٔڑۍ سِنگر یتھ بارس سۭتۍ۔ مشتاق احمد چھِ اَسہِ اکھ سِنگر، دوٚیِم سِنگر ارشاد صٲب، یِم چھِ ڈانگرپورہ روزان۔ کہِ یِم چھِ اَسہِ یَتھ منٛز تال میل کٔرِتھ مےٚ برادٔری نفر یَتھ ساتھ دِوان۔ تُہۍ وٕچھِو اَسہِ کیٛاہ چھِ، کۭژاہ محنت چھِ اَتہِ پٮ۪وان کَرٕنۍ۔ باقٕے ہاوو تۄہہِ ییٚمہِ پَتہٕ أسۍ سارن کِتھ پٲٹھۍ چھِ نِوان، رباب کِتھ پٲٹھۍ۔ پَتہٕ ریڈی۔ تہٕ دوستو، تۄہہِ وٕچھِو اَسہِ کِتھ پٲٹھۍ بوٚر اَسہِ کورس اَتھ الگ، تہٕ نفر ترٛےٚ ٲسۍ اَسہِ پَتھر بِہِتھ۔ وٕنہِ چھِ اَسہِ وایِس تہِ اَتھ نِنَے، تہٕ اَمہِ پَتہٕ وَنو تۄہہِ بہٕ وٕنکیٚنَس اَسہِ کیٛاہ رباب تہِ چھِ اَسہِ الگ نیوٗمُت، اَتھ سارن چھِ اَسہِ الگ اَتھ نیوٗمُت۔ وۄنۍ ہاوو تۄہہِ بہٕ ربابُک دُن الگ، سارنٕے ہُنٛد دُن الگ۔ رباب چھُ زُبیر صٲبن بجومُت، یُس پروفیشنل اکھ بجاون وول چھُ۔ أمۍ سُنٛد ہاوٕ بہٕ تۄہہِ رباب۔ أتھۍ سۭتۍ ہاوٕ بہٕ سارنگی پٕلیر، یُس اَسہِ وۄستہٕ شبیٖرن چھُ اَتھ وویمُت، شبیٖر اہنگر چھِ تٔمِس وَنان، بوٚڑ بار سِنگر اکھ، پروفیشنل وایِن وول۔ کہِ اَمہِ پتہٕ ہاوو تۄہہِ أسۍ یِمن دۄن ہُنٛد، تَمہِ پتہٕ کرو أسۍ، ہاوو تۄہہِ بہٕ أسۍ کِتھ پٲٹھۍ چھِ اَتھ پنٕنۍ وایِس نِوان۔ تہٕ بوٗزِو۔ تہٕ یہِ وٕچھِو تۄہہِ رباب سارن اوس بالکل الگ۔ اَمہِ پتہٕ وَنو تۄہہِ بہٕ أسۍ کِتھ پٲٹھۍ چھِ اَتھ وایِس نِوان، کہِ أتی وٕچھِو تُہۍ پانَے کۭژاہ محنت چھِ أسۍ کران۔ تہٕ بہٕ ہاوو تۄہہِ پَنٕنۍ وایِس۔ جان گو یار لگے ژےٚ بہٕ مٔشیٖروتھس۔ جان گو یار لگے ژےٚ بہٕ مٔشیٖروتھس۔ تہٕ دوستو، وٕچھِو تۄہہِ، اَسہِ کوٚر یہِ سورُے کمپلیٖٹ، کِتھ پٲٹھۍ نیوٗ اَسہِ یِم وایِس وغیرہ، سورُے کوٚر اَسہِ وٕنکیٚنَس کمپلیٖٹ۔ تہٕ اگر تۄہہِ یہِ سانگ میون وٕچھُن چھُو، چینل کٔرِو سبسکرایب، کہِ 29مِس تٲریٖخس تانٮ۪تھ آسہِ یہِ سون سانگ ییٚتھۍ چینلہِ پٮ۪ٹھ ریلیٖز گژھن وول۔ توٚتام دِیِو اجازت، خدا حافظ۔